تقدیٖر خوبہٕ پھیوٗر دیٖنٕچ جۄیہِ آمو۔ پتہٕ پٮ۪ٹھ پتھ ٲسۍ اکھ اکھ کتھ تُہنٛزِ تھوٚد امیر المومنین ناو۔ ولایت بہٕ آمو، خۄدا سٕنٛدِس ناوس پٮ۪ٹھ اکھ بُلند صلوات۔ مایران علم کَرِ آمو۔ پرٛٮ۪تھ اکھا ؤنۍ زِ یہِ میٖر آمو، کوثرُک میٖر۔ تہِ کیٛاہ مطلب؟ قرآن چھُ گواہ، حدیث چھِ گواہ، پیغمبر چھُ ٲخری حج کران۔ یتھ حجس چھِ ونان حجۃ الوداع چھُ پیغمبر اکرم کران۔ خانہ کعبہ چہِ سرِ حجٕکۍ ایام چھِ یِنہٕ وٲلۍ۔ حجٕکۍ ایام چھِ یِنہٕ وٲلۍ، عیدِ غدیر چھُ یِنہٕ وول، محرم چھُ یِنہٕ وول۔ پیغمبر چھُ ٲخری حج کران۔ ییٚلہِ حجہِ پٮ۪ٹھ واپس قدم تُلہِ جناب پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، تواریخ ونان، شیعہ سنی متفق اتھ پٮ۪ٹھ، پیغمبر اکرمن نیران نیران لوگ دہانہِ مبارک خانہ کعبس۔ ییٚلہِ دہان لوگنس کیٛاہ تام چھُس ونان۔ مےٚ کوٗتاہ چھِ کم سے کم۔ رسول اللہ چھُس کیٛاہ تام ونان۔ پیغمبرن یُتھُے اَمہِ پتہٕ قدم زن یُتھُے درٛاو اَمہِ جایہِ نِش، کعبہٕ گوٚو بے قرار۔ صبر زون۔ کعبٕچ زٔمیٖن گٔے بے قرار۔ کعبٕچ زٔمیٖن یتھ پٮ۪ٹھ حضرت ابراہیم علیٰ نبی علیہ الصلوۃ والسلامن خانہ کعبہ تعمیٖر کوٚرمُت چھُ، یۄس اتھ تلہٕ زٔمیٖن، اتھ چھِ زٔمیٖنہِ بطحاء ونان۔ یتھ پٮ۪ٹھ خانہ کعبہ تعمیٖر کوٚر حضرت ابراہیم علیٰ نبی علیہ السلامن، قربان کوٚرنس حضرت اسماعیل۔ مگر عزادارو، تواریخ چھِ بٔرۍ بٔرۍ۔ حضرت اسماعیل چھِ کینٛہہ وصیت چھِ، بابا، مےٚ کٔرۍ زِ گنٛڈ دستہٕ پاین۔ بابا، میانٮ۪ن دوستن ؤنۍ زِ سلام۔ مگر یہِ مصنف ونان، عزادارو، جوانی لٔگنو میٲنۍ اتھ پرنس، تُہنٛدِس سمنس۔ یُتھُے پیغمبر واپس درٛاو، کعبہٕ تہِ گوٚو بے قرار، زٔمیٖنہِ بطحاء تہِ گٔے بے قرار۔ ییٚلہِ درٛاو رسول اکرم، پتہٕ گوٚو آلو، خانہ کعبہٕ چھُ آلو کران۔ کیٛاہ؟ یا رسول اللہ، بہٕ حض گژھٕ وۄنۍ بے گھر۔ مےٚ روزِ نہٕ خانہٕ دار، پرٛٮ۪تھ گرس چھُ خانہٕ دار۔ خانہ خۄدہُک خانہٕ دار چھُ رسول۔ اے سوٗرج، مٲلِک ہا لاگیو آز۔ رسول خدا لاگہِ تُہنٛدٮ۪ن گرن مٲلِک۔ یا رسول اللہ، بہٕ حض گژھٕ بے چراغ، یور نسا یی نہٕ شمع زالنہٕ تہِ کٕہٕنۍ۔ اشارٕ کوٚرُس ٹٲٹھۍ نبیَن، اے کعبہ، اے زٔمیٖنہِ بطحاء، ہے پننہِ جایہِ قرار، مےٚ پتہٕ آسی واتان حیدرِ کرار۔ ادا خانو، کعبٕچ زٔمیٖن تہِ چھِ ہٮ۪وان قرار، ییٚلہِ بوٗزُن نامِ حیدرِ کرار۔ یِم چھِ روایات، یِم چھِ سند، یِم چھِ معتبر روایات۔ عزادار، یہِ مصنف ونان، غدیٖر۔ کوٚٹھۍ کران زیٚرِ کانٛہہ، پیوٗر، خٲلی آسہِ، اتھ آسہِ نہٕ آب منٛز کِہیٖنۍ، اتھ کُن چھِنہٕ لُکھ گژھان، اتھ کُن چھِنہٕ لُکھ گژھان کِہیٖنۍ تہِ عزادار۔ مگر غدیٖر خُمس منٛز چھُ پیغمبر اکرم جویہِ جویہِ، جویہِ جویہِ تمام لُکن ونان، بہٕ ہاوو تۄہہِ سُہ منبع، بہٕ ہاوو تۄہہِ سُہ آگُر، ییٚتہِ نہ تُہۍ زانٛہہ خٲلی یِیِو۔ شہرٕ چھُوا مداح کرُن؟ بہٕ ہا نِمو تُہۍ تتھ چاہس پٮ۪ٹھ، یتھ چاہس پٮ۪ٹھ نظرِ سۭتی ٲسِو تُہۍ مالا مال گژھان۔ خدایا، فِکرِ چھُ یِہوٚے علی۔ ذِکرِ علی سۭتۍ، ذِکرِ علی سۭتۍ۔ خدایا، سٲنۍ خانہٕ کر بجا۔ سٲنۍ دینی و دنیاوی حاجات کر روا۔ اَکہِ لٹہِ بیٚیہِ مِصرٕ تہٕ مصائب۔ غدیٖر خُم پیور، دیٖنٕچہِ جویہِ آبو، ولایت آبو، علم کڑِ آبو، میٖر آبو، کوثرُک میٖر۔ بس، سُہ لگہِ نا مےٚ مۄکلایہِ منٛز۔ بس، خدا کرن دیٖن دُنیا آباد۔ یہِ چھُ چاہ وَنان مُصنِف، مگر ییٚلہِ تُہۍ یِمن ایامن منٛز چاہ ژھٲنٛڈِو، ایام چھِ ذی الحجٕکۍ یِنہٕ وٲلۍ۔ تمام کائنات چھُ وٕنکیٚس تیٲری کران۔ أسۍ وَنو غریٖبِ کوٗفہ حضرت مسلم۔ اگر تُہۍ یِمن ایامن منٛز حضرت مسلمس یِیِو حضرت عزادار، سٮ۪ٹھاہ نااِنصٲفی، سٮ۪ٹھاہ نااِنصٲفی۔ مُصنِف وَنان، دَپان، یہِ چھُ سُہ غریٖب۔ ییٚلہِ نام وٲتۍ سید الشہداء، أمۍ سوٗزُکھ پَنُن سفیٖر حضرت مسلم۔ حضرت مسلم ییٚلہِ کوفَس ووت، کربلاہَس لوٚگ نہٕ پیوٚو نظر۔ ییٚلہِ کوفَس حضرت مسلم ووت، دَپان، 18,000 پٔرٕس نٮ۪ماز۔ ییٚلہِ نظر دِژٕن پَتھ، اَتہِ نہٕ۔ مگر مُصنِف وَنان، حُکُم کوٚر ابن زیادن، یہِ نہٕ کٲنٛسہِ ہٕنٛدِ گرِ آسہِ حضرت مسلم۔ نہ میٲنِس پانَس کُن وٕچھُن، تُہۍ چھِو خۄش، بہٕ تہِ وَنہٕ۔ اے، نہ کٲنٛسہِ ہٕنٛدِ گرِ آسہِ حضرت مسلم۔ مگر مُصنِف ودان حضرت مسلم۔ دپان، کربلا ظلم۔ حضرت مسلم سٕنٛدِ مظلوٗم۔ یِتھ پٲٹھۍ لٔجنووُکھ حضرت مسلم۔ دَپان گۄڈٕ بیعت کرنس، ادٕ تنہا ترٛاونس تِم بے وفا۔ وۄنۍ کیٛاہ کوٚر؟ ییٚلہِ راتس چھُ پھیران تنہا۔ وۄنۍ چھِ درٛیٚیِم سی غریٖب سٕنٛز، مےٚ دیٖزِ اَکہِ لَٹہِ۔ تھوٚک جایہِ جایہِ پھیران۔ شاید آووٕ تۄہہِ یاد۔ سٲری ؤنِو، سٲری ؤنِو۔ اَسہِ چھُ حق سارنٕے وَنُن۔ یِم ییٚتہِ اِمام بارس منٛز چھِ، تِم ؤنِو سٲری۔ تھوٚک جایہِ جایہِ۔ سٲری ؤنۍتو حضرت مسلم سُنٛد ناو۔ ہاے ہاے سُہ مظلوٗم۔ ہاے ہاے سُہ۔ دوٚپنکھ ترٛیشا دیٖتو، ہے گوٚو ثوابو، ہے۔ تِکیٛازِ مےٚ ہوو ترٛیشہِ دۄد کوٚرمہٕ کبابو جِگرس۔ اَمہِ کوٚر چھُ کوپس منٛز۔ حُکُم کوٚر ابنِ زیادن، یہِ نہٕ کانٛہہ بارٕ مُژرایو، یہِ نہٕ کانٛہہ دروازٕ یَلہٕ ترٛایہِ۔ صبر کٔرِو، تۄہہِ چھِ ترٛےٚ ہفتہٕ۔ دَپان ییٚلہِ نہٕ کٲنٛسہِ بارٕ ترٛووُس یَلہٕ، یہِ چھُ پھیران۔ ٲخٕر ووت أکِس برانٛڈَس پٮ۪ٹھ۔ ٲخٕر ووت أکِس برانٛڈَس پٮ۪ٹھ۔ تھکس بیوٗٹھ حضرت مسلم۔ پدان چھُ، پدان چھُ، گایہِ چھُ کران پوترو۔ نہ سٲری ؤنِو، ماتمدارو ماتم کٔرِو، عزادٲری کٔرِو۔ گایہِ چھُ کران بایو۔ وَتہِ نا مُسافِر یُس آسہِ، یُس مُسافِری منٛز ژیٖرۍ چھُ واتان، یُس مُسافِری منٛز ژیٖرۍ گژھِ، یُس مُسافِری منٛز مصروٗف گژھِ، گرٕ بارس منٛز۔ دَپان، اورٕ اَمہِ گرٕ منٛز درٛایہِ اکھ بیٖبا، اکھ خاتوٗن درٛایہِ۔ دوٚپُس، "اے مُسافِر، ژٕ کیٛازِ وَدان؟ اے مُسافِر، ژٕ کیٛازِ وَدان؟" کھٲریُن پٮ۪ٹھ۔ ییٚلہِ کھولُن، کھولُن۔ اے جوٲنی۔ بابس کُن بنٲنی۔ دوٚپنکھ کھٲریُن۔ شاہ مُسلِمس چھِ یِوان۔ بس، بس، بس۔ بس سا، بس سا، سون۔ میٲنۍ سلام وَن۔ ؤنِو۔ دَپُس، حضرت مُسلِمس چھِ یِوان۔ بس، بس، بس۔ جزا دِنو، جزا دِنو، جزا دِنو فاطمہ زہرا۔ بس تیٚلے گوٚو شاد تُہنٛدِ بدلہٕ۔ مگر ییٚمِس ذٲکرس آو بیٛاکھ مظلوٗم یاد۔ کُس؟ تُلِو اَتھ تھوٚد۔ خدایا، شفیع چھُ سُے مظلوٗم۔ کُس؟ تۄہہِ ژَلہِ ناو۔